یِمن شُرٮ۪ن اوس لگان سۭتۍ۔ مےٚ گُزریو خاندار تہِ، مےٚ گُزریو نیٚچوٗ تہِ، مےٚ گُزرے کورِ زٕ تہِ۔ تاکہِ أمِس واتہِ ہا مدد، مہربٲنی کٔرِتھ۔ یۄس کوٗر، تَمہِ پَتہٕ نیٚچوٗ، یہِ خاندار، پَتہٕ۔ السلام علیکم ایوری ون۔ أزیُک یُس زَن یہِ ویٖڈیو چھُ، یہِ چھُ واریاہ زیادٕ اِموشنَل، واریاہ زیادٕ اِموشنَل۔ کیٛازِکہِ بہٕ اوسُس راتھ دُکانَس پٮ۪ٹھ بِہِتھ، یہِ موج ٲس تَتہِ واریاہ زیادٕ وَدان، واریاہ زیادٕ۔ أمِس کوٚر مےٚ آلو، مےٚ دوٚپُس، "موجا، کیٛاہ دٔلیٖل، خٲرٕے چھا؟" أمۍ ییٚلہِ پَنٕنۍ سٹوری ؤنۍ، مےٚ ہیوٚت واریاہ زیادٕ وَدُن۔ دوٚپُن، "گوٚبرا، مےٚ اوس خاندار، تٔمِس اوس کینسر، سُہ تہِ گُزریو۔ تَمہِ پَتہٕ اوس مےٚ بیٛاکھ نیٚچوٗ، تٔمِس چھَس ییٚتی خاندارِنۍ۔ دوٚپُن، نیٚچوٗ اوسُم، سُہ تہِ گُزریو۔ وۄنۍ چھَس یہِ کوٗر، یہِ تہِ چھِ بِچٲر یِہوٚے، أمِس چھُ لِور ٹرانسپلانٹ کَرُن۔ یِمَن چھُ واریاہ زیادٕ پونٛسہٕ لَگان، واریاہ زیادٕ۔ مہربٲنی کٔرِتھ، اگر سارنٕے تام یہِ ویٖڈیو واتہِ، تاکہِ أمِس گژھِ مدد، یہِ ہیٚکہِ أمِس علاج کٔرِتھ۔" موجا، کیٛاہ واتی ژےٚ یہِ؟ یہِ چھَم کوٗر، اگر خۄدایَس تہٕ نبیَس کُن گٔژھِو، أمِس ترٛٲیِو طرفِ لِلّٰہ، کیٛازِ سُہ چھُ خانہ کعبَس منٛز موٗجوٗد، سُہ چھُ خۄدایَس نِش موٗجوٗد۔ مےٚ چھُنہٕ کٕہٕنۍ سہارٕ أمِس، یِمَن بغٲر، یِمَن بَچَن دۄن بغٲر۔ مےٚ گُزریو خاندار تہِ، مےٚ گُزریو نیٚچوٗ تہِ، مےٚ گُزرے کورِ زٕ تہِ۔ وۄنۍ چھُم نہٕ کٕہٕنۍ تہِ۔ اگر تُہۍ تَس خۄدایَس کُن گٔژھِو، تٔمِس نبیَس کُن گٔژھِو، مےٚ ترٛٲیِو پونٛسہٕ أمِس کورِ، مےٚ گژھِ ہے أمِس علاج، مےٚ ترٛٲیِو پونٛسہٕ، مگر کَم چھِم پونٛسہٕ۔ وۄنۍ گژھِ تو تٔمِس خۄدایَس تہٕ خۄداے سٕنٛدِس رسوٗلَس کُن۔ یِمَن شُرٮ۪ن ہُنٛد زکات ترٛٲیتو، پَنُن زکات ترٛٲیتو۔ مےٚ گژھِ ہے یہِ کوٗر، أمِس گژھِ ہے علاج۔ مےٚ چھِ أمِس لَگان واریاہ پونٛسہٕ، مےٚ چھُنہٕ کٕہٕنۍ تہِ، بس خۄدایَس بغٲر۔ تُہۍ چھِو حظ ییٚتی روزان، حٲج صٲب؟ اہن حظ، آ، ییٚتی روزان۔ بہٕ چھُس ییٚتی روزان۔ اَسہِ چھِ گام برادٔری کَرے اَسہِ واریاہ کوٗشِش۔ یہِ چھُ اَسہِ یہِ موٚنٛڈ ییٚتٮ۪ن، یہِ چھُ نانہٕ گار، أمِس چھُنہٕ کٕہٕنۍ سہارا چھُنہٕ أمِس۔ خاندار اوسُس، سُہ تہِ گُزریوس۔ کانٛہہ چیٖزا چھا أمِس تیُتھ یُس زَن یہِ کٕنِتھ ہیٚکہِ؟ کِہیٖنۍ نہٕ حظ، اَتہِ کیٛاہ روٗد بقایا؟ کِہیٖنۍ۔ کیٛازِ اَولہٕ پٮ۪ٹھَے، یَنہٕ پٮ۪ٹھ أمِس سُہ گۄڈٕ گُزرے یۄس کوٗر، تَمہِ پَتہٕ نیٚچوٗ، یہِ خاندار، پَتہٕ بیٛاکھ کورِ ہَن تہِ۔ اَتہِ روٗد نہٕ کِہیٖنۍ تہِ۔ تُہۍ تہِ چھِو حظ اَسہِ سۭتۍ؟ اہن حظ، أسۍ تہِ چھِ ییٚتی روزان۔ أمِس نہ حظ چھُ کانٛہہ گُزارا۔ اگر أمِس مےٚ کیٛاہ مدد کرِ، اَسہِ حظ کَرِ اَسہِ ییٚتہِ گام والیو کَم زیادٕ، مگر سُہ گوس نہٕ برابر کینٛہہ تہِ۔ کینٛہہ پرواے چھُنہٕ موجا، اِنشاء اللہ، اللہ تعالیٰ کَرِ سہل، مہ ہےٚ ٹٮ۪نشَن، کینٛہہ پرواے چھُنہٕ۔ مہربٲنی کٔرِتھ یہِ ویٖڈیو کٔرۍزیو تیوٗتاہ شِیر، تیوٗتاہ شِیر، تُہۍ چھِو بٕتھِ کَنۍ وٕچھان یہِ پانَے ییٚتھَس بِچٲرۍ۔ تاکہِ أمِس واتہِ مدد، مہربٲنی کٔرِتھ۔ شُرٮ۪ن ہُنٛد زکات چھَو دِنۍ، پَنٕنۍ زکات چھَو ترٛاوٕنۍ۔ تَس خۄدایَس کُن گٔژھِو، چھُ تَتہِ خۄدایَس کُن مدد کٔرِو، تۄہہِ کَرِوٕ خۄدا تہٕ خۄداے سُنٛد رسوٗل مدد۔ تۄہہِ کَرِوٕ نبی تۄہہِ کٔرِو مدد۔ بیٚیہِ تھٲیِو یِمَن لَچھِ بَدِ تابرُکَس عُمر، یِم ییٚتہِ چھِ، یِمَن دِیِو صحت کامِل۔ مہربٲنی کٔرِتھ کٔرۍزیو ویٖڈیو زیادٕ شِیر، تاکہِ تمامَن تام واتہِ أمِس گژھِ مدد۔ شِیر یہِ ویٖڈیو۔ کانٛہہ پرواے۔ خۄداے سٕنٛدِ مدتہٕ، خۄداے سٕنٛدِ نٲے ترٛٲیتو۔ مےٚ کانٛہہ کینٛہہ دارِ نہٕ۔ أڑۍ چھِم بٲے، أڑۍ چھِم نیٚچوۍ۔ تَس خۄدایَس کُن گٔژھۍزیو، یہِ چھُ تَتہِ موٗجوٗد، اگر مےٚ ترٛٲیِو۔ مےٚ بچٲوۍتون یہِ کوٗر۔ بہٕ ترٛاوُس دُنہِکیو خلقو، مگر سُہ خۄداے گوٚژھُم نہٕ ترٛاوُن، تُہۍ مہ ترٛٲیِو۔ یی آسِوٕ تۄہہِ چَندَس، تی ترٛٲیِو أمِس کورِ، یی تۄہہِ جُڑوٕ، تی ترٛٲیِو أمِس کورِ۔ مےٚ گژھِ ہا أمِس مدد، یِمَن نیٚچوٮ۪ن ہٕنٛدۍ سۭتۍ۔ مےٚ چھُنہٕ کٕہٕنۍ تہِ سہارا تَس خۄدایَس بغٲر۔ مےٚ اوس اَکُے نیٚچوٗ پانٛژَن کورٮ۪ن۔ مہربٲنی کٔرِتھ تھاوو أسۍ اٮ۪کاوُنٛٹ نمبر تٔمۍ سٕنٛدِس سکینر تہٕ أمِس کٔرۍزیو بھرپوٗر مدد۔ میون خۄدا تہٕ رسوٗل تھاوِ تۄہہِ یَسانٕے تہٕ آسانٕے۔ اگر أمِس مدد کٔرِو، تۄہہِ کَرِ۔